جزاك الله بخير. كاشو قصان تام سادة زي أشو إمام بان زي هي تكاد أونت هي يي بوت أس بات واتي كران يي بوت أس مطلب سن بزرگ تي أس يي كران تي مايز قصان هو تي ماني تي مايز قصان يمن جاين تي ماني قص تي مايز قصان باكن جاين إسلي أتمنى كاشو أتمنى شون كي هنا it has nothing wrong ٹھیک چھا گو ایم سیت کیا شیم کران یم چھ یہ جسٹیفائی کران یہ غلط چیز شیم جسٹیفائی کران چھ یہ قربا کیو تہ یہ قرسانی بزرگ تہ اس لیے اتھ مچھن کہن پرابلم گو رسول اکثر رضی اللہ عنہ تہ آپ تہ تھے پٹی کرن زے اے نہ سچ کیا شو کہ نووی دین ہت آمد اتھ نہ شون اس اشن اتھ خطر واٹ ہی کیا اشن واٹ ہی کیا اتھ سیت اس لیے ژ موکلاو یہ پٹ یہ قصہ اتھ مز اوس بوڑ بار انمی تہ چھ پائی یہ کس اوس بوڑ بار دشمن سو گو ابو جہل ٹھیک چھا ابو جہلن اوس مطلب اتھ اکھ اکھ دہشت پھولومت اتہ زِ بہٕ نہ سا دِمہٕ نہٕ کٲنسہِ وۄتلہٕ نہٕ کینٛہہ ٹھیک چھا بیٚیہِ سُہ اوس باقین تہِ ونان ییٚمہِ ساتہٕ ہسا یہِ محمد صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ہسا یہِ کرِ نہ یہِ نٮ۪ماز سٹارٹ یا کیاہ چھُ أمِس یہِ کرُن تِم ٲسۍ یِتھٕے پٲٹھۍ ریفر کران ییٚمہِ ساتہٕ یہِ کیاہ چھُ یہِ کران یہِ أمِس کٔرزیو امی ساتہٕ یہِ روک تھام کٔرزیو أمِس دیٖزو نہٕ یہِ کرنہٕ کِہینۍ ٹھیٖک چھا کیازکہِ تٔمِس اوس کِبُر تٔمِس منٛز ٲس تٔمۍ سٕنٛدِ منٛز اوس ہوکھٕے فخر ٹھیٖک چھا بیٚیہِ تِم ٲسۍ ہمیشہٕ رسول پاک صلی اللہ علیہ وسلم دھمکی دِوان اگر ہسا ژٕ مےٚ وٕچھُکھ اَتہِ نَس یہِ چیٖز کران یہِ سجدٕ کران یا باقٕے چیٖز کران بہٕ ہسا کرے یہِ مطلب بہٕ کرے ژےٚ سۭتۍ زیادتی پتہٕ ؤنۍ زِ نہٕ مےٚ ہے یہِ مےٚ ہسا کوٚرُکھ یہِ ٹھیٖک چھا حضرت ابو ہُریرہ رضی اللہ تعالیٰ عنہ چھُ رِوایت کران زِ اَکہِ لَٹہِ کیاہ گٔے کٲم ابو جہلن کیاہ کوٚر ابو جہلن ووٚن سٲرسٕے قُریشن زِ ہے تۄہہِ برونٛٹھ کَنۍ چھُو محمد صلی اللہ علیہ وسلم یہِ ہسا چھُ سجدٕ کران یہِ ہسا چھُ یہِ نٮ۪ماز کران یہِ ہسا چھُ یہِ نووُے دیٖن پھٲلاوان تُہۍ چھِو أمِس تماشہٕ وٕچھان ٹھیٖک چھا تُہۍ چھِو أمِس تماشہٕ وٕچھان تۄہہِ کوٚروٗ نہ کِہینۍ تِمو کٔر ژھۄپہٕ ٹھیٖک چھا أمۍ ووٚن ابو جہلن ووٚن قسم چھُم لاتُک تہٕ بیٚیہِ عزوک قسم چھُم لاتہٕ سُنٛد بیٚیہِ عزوٗن اگر مےٚ اَمہِ پَتہٕ وُچھ یہِ بیٚکہِ ساتہٕ یہِ کٲم کران یہِ سجدٕ کران بہٕ ہسا کرٕ أمِس سۭتۍ غلط بہٕ ہٮ۪کہٕ نہٕ تِم چیٖز ؤنِتھ کینٛہہ ییٚتنَس مطلب ییٚمہِ ساتہٕ بہٕ یہِ تۄہہِ مٔٹیٖریَل سوزو تَمہِ ساتہٕ وٕچھِو تُہۍ پانے یعنی بہٕ ہسا کرٕ أمِس سۭتۍ غلط اس لیے بہٕ ہٮ۪کہٕ نہٕ تِم چیٖز ؤنِتھ ییٚتنَس کینٛہہ مطلب بہٕ کرٕ أمِس سۭتۍ زیادتی تُہۍ وٕچھزیو تَمہِ ساتہٕ تَمہِ پَتہٕ کیاہ گوٚو اَکہِ لَٹہِ ٲسۍ رسول پاک صلی اللہ علیہ وسلم بیٚیہِ تِم ٲسۍ ڈیلی گژھان تِم ٲسۍ اَکہِ لَٹہِ رسول پاک صلی اللہ علیہ وسلم یہِ کعبہ شریٖفَس نزدیٖک نٮ۪ماز پَران تِم ٲسۍ سجدَس منٛز ٹھیٖک چھا تہٕ أمۍ کیاہ ووٚن أمۍ ابو جہلم وَنہِ ہا بہٕ أمِس تماشہٕ یہِ گٔیو نزدیٖک یہِ گٔیو نزدیٖک رسول پاک صلی اللہ علیہ وسلم گوٚو یہِ نزدیٖک مطلب یہِ اوس واتن وول کینٛہہ ٹایم مطلب یہِ اوس واتن وول مطلب تھوڑا ڈِسٹنس ٲس یہِ گوٚو واپس کیاہ گوٚو یہِ گوٚو واپس أمۍ زو باقیو ہے ژے اوسُکھ گوٚمُت چمہٕ کھمہٕ یورٕ ہے أمِس آزار واتناونہٕ خٲطرٕ ژےٚ دوٚپُت یِتھ پٲٹھۍ ہور تانۍ ژےٚ اوسُکھ ہیٖرو بَنیومُت ژےٚ دوٚپُت بہٕ دِمہٕ أمِس سجدٕ کرنہٕ کینٛہہ وۄنۍ کیاہ گوٚو ژےٚ ٹھیٖک چھا یہِ چھُ وَنان ابو جہل چھُ وَنان قسم چھُم لاتہٕ سُنٛد تہٕ بیٚیہِ عزوٗن بہٕ ہسا اوسُس تی کرنہِ گوٚمُت بہٕ گوس تی کرنہِ بہٕ گوس أمِس آزار واتناونہِ بہٕ گوس تی کرنہِ یہِ مےٚ سوٗنٛچمُت اوس مگر یُتھُے ہسا بہٕ نزدیٖک ووتُس بہٕ اوسُس وۄنۍ یہِ کرن وول اتہِ ہسا گوٚو کیاہ مےٚ برونٛٹھ کَنہِ ہسا گٔے اکھ نارٕچ خندق کھڑا نارٕچ خندق گٔے کھڑا اتنس بیٚیہِ مطلب مےٚ اوس ڈر زِ بہٕ ہسا گژھٕ أتھۍ منٛزٕے اس لیے بہٕ ژوٚلُس واپس ٹھیٖک چھا تہٕ رسول پاک صلی اللہ علیہ وسلم چھِ فرمان ییٚمہِ ساتہٕ تِمو بوٗز یہِ رسول پاک صلی اللہ علیہ وسلم فرمو اگر امہِ ساتہٕ ابو جہل آسہِ ہا نزدیٖک مےٚ آمُت أمِس کرہن فرشتہٕ ٹُکرٕ أمِس کرہن فرشتہٕ ٹُکرٕ تِم کرہن أمِس پیٖس پیٖس ٹھیٖک چھا تِم کرہن أمِس پیٖس پیٖس گوٚو ییٚتنَس چھُ اَسہِ تَران فِکرِ زِ اللہ تعالیٰ چھُ ییٚمہِ ساتہٕ تہِ کانٛہہ حق چھُ یِوان ہٮ۪تھ اللہ تعالیٰ چھُ تٔمِس پَنٕنۍ یہِ پَنٕنۍ حِفاظت کَران بیٚیہِ
specifically بخصوص یم ساتھ پیغمبرن ہن مقام چھ آسان یم ساتھ رسولن ہن مقام چھ آسان تم ساتھ چھ اللہ تعالی پان تہن حفاظت کران ٹھیک چھا تہ یمو ساروی یم تہ واقعات گئے یمو تن چھ اس طرح یہ فکر زی یس آیت نمبر شے چھنا قلا ان الانسان لا یطغى ایم ساتھ گئے کیا یہی آیت کھڑا مے ون تہ گۄڈنیتھٕے گۄڈنِکٮ۪ن پانٛژن آیتن چھُ اکھ شانہِ نزوٗر یُس آیت نمبر شےٚ پٮ۪ٹھ برابر کُنوُہس تانۍ چھُ تتھ چھُ پنُن شانہِ نزوٗر تتھ چھُ بیاکھ شانہِ نزوٗر یعنی کیاہ گٔے آیت سٹارٹ کمہِ سۭتۍ گٔے کلا ان الانسان لا یطغى ٹھیٖک چھا کِہیٖنۍ نہٕ یعنی بتحقیٖق انسان ہسا چھُ اللہ تعالیٰ سۭتۍ بٲغی بنان یعنی سُہ ہسا چھُ پننِس پانس سۭتۍ کران نۄقصان سُہ ہسا چھُ یہِ بغاوت کران ٹھیٖک چھا تہٕ وۄنۍ وٕچھو أسۍ یُس یہِ سورہ تین چھُ سورہ علق چھُ اتھ سۭتۍ کیاہ ربط چھُ اتھ کیاہ ربط چھُ ٹھیٖک چھا وٕنہِ وٲتۍ نہٕ أسۍ گۄڈنِچہِ آیتہِ پٮ۪ٹھ کینٛہہ مگر یہِ سورٕ سمجھنہٕ خٲطرٕ چھُ اسہِ ضروٗری أسۍ سمجھو یہِ سورہ تین تہٕ بیٚیہِ یتھ سورہ علقس کیاہ رِشتہٕ چھُ پانہٕ ؤنۍ کیاہ ربط چھُ پانہٕ ؤنۍ ٹھیٖک چھا سورہ علق سورہ تینس منٛز چھُ اللہ تعالیٰ سیوٚد فرماوان زِ اللہ تعالیٰ ہن ہسا کوٚر انسان بہتریٖن سانچس پٮ۪ٹھ تیار ٹھیٖک چھا لقد خلقنا الانسان فی احسن تقویم یتھ منٛز کیاہ چھُ کران یتھ منٛز کیاہ چھُ اللہ تعالیٰ فرماوان یتھ سورس منٛز ان الانسان لا یطغى ہُتھ منٛز کیاہ فرمو اللہ تعالیٰ ہن مےٚ ہسا کوٚر انسان برابر بٔڑِس پیمانس پٮ۪ٹھ انسان کوٚر مےٚ تیار یتھ منٛز چھُ ونان اللہ تعالیٰ زِ أمِس اِنسانَس یوٗتاہ پوٹینشَل ٲسِتھ ییٖژاہ عقل ٲسِتھ یہِ ہسا چھُ کیاہ بَنان یہِ چھُ بٲغی بَنان یہِ چھُ اللہ تعالیٰ سۭتۍ بغاوت کران بیٚیہِ اللہ تعالیٰ چھُ فرماوان لقد خلقنا الانسان اسہِ ہسا بنوو انسان ٹھیٖک چھا اَتہِ نَس چھُ اَسہِ تَران فِکرِ زِ اللہ تعالیٰ چھُ نزدیٖکی ہاوان پَنٕنِس بنٛدَس سۭتۍ ٹھیٖک چھا سورہ تینَس منٛز ییٚتنَس کیاہ چھُ کران اللہ تعالیٰ الذی خلق الانسان من علق ٹھیٖک چھا ییٚتنَس چھُ تھوڑا دوٗریر مطلب گرٛیمیٹِکَل لِحاظَس منٛز چھُ گژھان ییٚتنَس تھوڑا دوٗریر کیازِ کہِ اِنسان چھُ اللہ تعالیٰ سُنٛد بٲغی بَنان وٕنکیٚنَس چھو تۄہہِ پاے مطلب کۭتیاہ اِنسان چھِ اِوٕن مُسلمان چھُ اللہ تعالیٰ سُنٛد بٲغی بَنیومُت سُہ چھُ وَنان ہے نہ سا مےٚ کَتہِ چھِ پاے سُہ چھُنہٕ اللہ تعالیٰ سٕنٛز عبادت کران کِہیٖنۍ ییٚلہِ زَن تٔمِس چھِ پاے زِ بہٕ ہسا بَنووُس اللہ تعالیٰ میون رسول ہسا چھُ رسول پاک صلی اللہ علیہ وسلم میون پیغمبر ہسا چھُ میون ٲخری پیغمبر ہسا چھُ رسول پاک صلی اللہ علیہ وسلم مگر تۄپتھ تہِ یہِ زٲنِتھ تہِ سُہ چھُ کیاہ گژھان سُہ چھُ بٲغی بَنان اللہ تعالیٰ سُنٛد بیٚیہِ رسول پاک صلی اللہ علیہ وسلم ییٚتنَس چھُ یَتھ سورَس منٛز تی وَنان دوٚیِم چیٖز اللہ تعالیٰ چھُ فرماوان زِ اقرا وربک الاکرم پَر سا بیٚیہِ چون یہِ چون رۄب ہسا چھُ کریٖم چون رۄب ہسا چھُ کریٖم ییٚتنَس چھُ اللہ تعالیٰ کریٖم ہاوان یَتھ سورَس منٛز یُس سورہ تین چھُ تَنَس چھُ اللہ تعالیٰ کرامت ہاوان کٕہٕنٛز یِمن پیغمبرن ہٕنٛز کِتھ پٲٹھۍ ییٚمہِ وِزِ أسۍ وَنان چھِ وَ تین وَ زیتوٗن وَ توٗرِ سیٖنیٖن تَمہِ منٛز چھِ اگر أسۍ تَتھ منٛز دیٖپ چھِ گژھان تَتھ منٛز چھُ ریفر یِوان کرنہٕ کٕمَن یِمن پیغمبرن یِم تَمہِ ساتہٕ آیہِ ٹھیٖک چھا تہٕ تَمہِ پَتہٕ چھُ اللہ تعالیٰ یَتھ یُس بیٛاکھ یہِ سورہ تین چھُ تَتھ منٛز چھُ یعنی سورہ یُس علق چھُ تَتھ منٛز چھُ اللہ تعالیٰ وَنان زِ اَسہِ اللہ تعالیٰ چھُ سیوٚد ہاوان زِ اَسہِ کِتھ پٲٹھۍ بَنو اِنسان اللہ تعالیٰ ہَن کِتھ پٲٹھۍ بَنو اِنسان سورہ تینَس منٛز چھُ اللہ تعالیٰ وَنان زِ اَسہِ ہسا بَنو اِنسان بٔڑِس سانچَس منٛز ٹھیٖک چھا سُہ سانچہِ کیاہ چھُ سُہ سانچہِ کیاہ چھُ سُہ چھُ عقلُک سانچہِ ٹھیٖک چھا اللہ تعالیٰ ہَن دیُت اِنسانَن اللہ تعالیٰ ہَن دیُت اِنسانَس کیاہ عقل رسول پاک صلی اللہ علیہ وسلم فرماوان زِ ما خلق اللہ خلقا اکرم علیہ من العقل یعنی اللہ تعالیٰ ہن ہسا بَنٲو نہٕ کانٛہہ چیٖز واریاہ خوٗبصوٗرت یہِ ییٚمِس بہ نسبت عقل یعنی عقل ہسا چھےٚ بٔڑِس پیمانَس پٮ۪ٹھ زیادٕ خوٗبصوٗرت ٹھیٖک چھا تہٕ یہِ کیاہ کوٚر یہِ بَنٲو اللہ تعالیٰ ہن یہِ عقل مگر یَتھ سورَس منٛز چھُ مطلب اللہ تعالیٰ فرماوان زِ اِنسان کِتھ پٲٹھۍ ہیٚکہِ پنٛنہِ عقلہِ سۭتۍ فٲیدٕ تُلِتھ ٹھیٖک چھا لقد خلقنا الانسان فی احسن تقویم یَتھ منٛز چھُ
ونان الله تعالى زي انسان كيف پر هيك پن عقلي هند فصل كرت اصل پر يي عقل كمان ديس الله تعالى انسان جانورن تسن كي جانورن چن اختيار كي جانورن چن عقل كي اس انسانن چ عقل اس لیے اس پر چ يي لازم بنان زي اس کرو يي عقل صحيح مانن مس اختيار يي عقل كات مس کرو اس استعمال پنن حقيقي خالق زاننس مس یعنی أسی سمجھو زِ میون حقیقی خالق کُس چھُ ییٚمہِ عقلہِ سۭتۍ یہِ عقل ما دِژ یِتھے پٲٹھۍ اللہ تعالیٰ ہن یہِ مطلب صرف بتہٕ کھٮ۪نہٕ وِزِ صرف کٲم کرنہٕ خٲطرٕ نہ اللہ تعالیٰ ہن دِژ یہِ عقل امہِ خٲطرٕ زِ ژٕ زانکھ مےٚ یعنی یہِ انسان زانہِ پنٕنِس خٲلقس میون خٲلق کُس چھُ ٹھیٖک چھا سورہ تینس منٛز چھُ اللہ تعالیٰ فرماوان ثم رددناه اسفل سافلین یعنی امہِ رِجیکشن سۭتۍ یُس اِنسان چھُ رِجیکٹ کران پَنٕنِس رۄبَس رسول پاک صلی اللہ علیہ وسلم کران رِجیکٹ زِ ہے نہ سا نوز بِللہ بہٕ نہ سا زانن نہٕ کِہینۍ نہٕ بہٕ نہ سا زانن نہٕ خۄداے کِہینۍ نہٕ یہِ کیاہ چھُ گژھان آینَس یہِ چھُ پَسے پَس گژھان یہِ چھُ بۄن گژھان اسفل سافلین یہِ چھُ بۄن گژھان یہِ اوس احسن تقویٖم یہِ اوس بٔڑِس پیمانَس پٮ۪ٹھ مَگر یہِ کیاہ ووت اَمہِ سۭتۍ اَمہِ رِجیکشن سۭتۍ اَمہِ بغاوتہِ سۭتۍ کیاہ ووت یہِ ووت واریاہ بۄن سورہ الکَس منٛز چھُ اللہ تعالیٰ فرماوان زِ یہِ اِنسان کِتھ پٲٹھۍ گوٚو بۄن أمِس ٲس عقل دِژمٕژ مگر أمۍ کیاہ کوٚر اَتھ عقلہِ کیاہ کوٚر أمۍ استعمال بٔڑِس غلطس غلط چیٖزَس منٛز اَمی سۭتۍ گوٚو یہِ بۄن بیٚیہِ سورہ تینَس منٛز چھُ اللہ تعالیٰ فرماوان زِ سُہ اِنسان ہسا چھُ واریاہ مطلب سُہ بد اِنسان ہسا چھُ یُس ہسا رسول پاک صلی اللہ علیہ وسلم خٲطرٕ اکھ یہِ اَپُز کَڑِ ٹھیٖک چھا رسول پاک صلی اللہ علیہ وسلم ہسا کَرِ اَپُزور یہِ معلوٗم یعنی رسول پاک صلی اللہ علیہ وسلم وَنہِ سُہ نفر یہِ ہسا چھُ نعوذ باللہ اَپُزور مطلب یَتھ سورہ الکَس منٛز چھُ اللہ تعالیٰ جواب دِوان زِ سُہ ہسا چھُ بوٚڑ بارٕ ذٔلیٖل اِنسان چھُ ابوٗ جہل بوٚڑ بارٕ ذٔلیٖل اِنسان یُس ہسا چھُ یُس اَپُز چھُ پھٲلاوان کٔمِس خٕلاف رسول پاک صلی اللہ علیہ وسلمن خٕلاف تَمہِ پَتہٕ سورہ تینَس منٛز چھُ آمُت اللہ تعالیٰ ہسا چھُ احکم الحاکمین سورہ الکَس منٛز چھُ اللہ تعالیٰ فرماوان زِ یُس ہسا بٔڑ بارٕ یُس حکمت چھِ اللہ تعالیٰ سٕنٛز سُہ ہسا چھےٚ یُس یہِ بغاوت کَرَن وول چھُ یُس اللہ تعالیٰ سٕنٛدِس بنٛدَس چھُ رُکاوان عبادت کَرنہٕ خٲطرٕ تٔمِس خٕلاف ہسا چھِ یہِ مطلب حُکُم تٔمِس خٕلاف ہسا چھِ جَجمٮ۪نٛٹ سُہ گوٚو نار سورہ تینَس منٛز چھُ اللہ تعالیٰ فرماوان زِ احکم الحاکمین ٹھیٖک چھا ییٚلہِ زَن یُس سورہ الق چھُ اَتھ منٛز چھُ اللہ تعالیٰ فرماوان گۄڈنٮ۪تھٕے اِقرا یعنی اگر تۄہہِ زانُن چھُ سُہ احکم الحاکمین کُس چھُ سُہ کِتھ پٲٹھۍ ہیٚکِو زٲنِتھ تُہۍ سُہ گوٚو اِقرا یعنی تُہۍ پٔرِو یہِ قۄران تُہۍ سَمجِو یہِ قۄران بیٚیہِ اَمی سۭتۍ ہسا مِلیو تۄہہِ اللہ تعالیٰ سٕنٛدِ حِکمت سۭتۍ مِلیو تۄہہِ اَمی سۭتۍ فٲیدٕ اگر تُہۍ یَژھان چھِو فٲیدٕ تُلُن اللہ تعالیٰ سٕنٛدِ حِکمت سۭتۍ یِتھَے پٲٹھی کیٛاہ گژھِ ییٚمہِ ساتہٕ تُہۍ یہِ قۄران شریٖف پٔرِو اِقرا سورہ تینَس منٛز چھُ آمُت زِ یِم تہِ ایٖمان ہسا چھِ فلحم اجرُن غیر ممنوٗن یعنی یِمن منٛز ایٖمان چھُ وعمل صالحات فلحم اجرُن غیر ممنوٗن یِمو ایٖمان اوٚن پَتہٕ عمل صالح کٔر تِمن ہسا گوٚو یہِ تِمن ہسا مِلہِ یہِ بوٚڑ اجر ہسا مِلہِ تِمن ٹھیٖک چھا یہِ بوٚڑ اجر کِتھ پٲٹھۍ مِلہِ تِمن بیٚیہِ یِمو عملو سۭتۍ کیاہ چھُ گژھان یِمو رٕژو عملو سۭتۍ کیاہ چھُ گژھان سٲنِس ایٖمانس منٛز چھُ ہُرٮ۪ر گژھان یِمو رٕژو عملو سۭتۍ ٹھیٖک چھا تہٕ تَمہِ پَتہٕ یُس سورہ الق چھُ یہِ چھُ اَسہِ وَنان لاسٹس پٮ۪ٹھ زِ اگر تۄہہِ پَنُن ایٖمان آسیو بَڑاوُن اگر تۄہہِ اللہ تعالیٰ نزدیٖک آسیو گژھُن سُہ کِتھ پٲٹھۍ گژھِو تُہۍ وَس جُدٕ وقتریٖب ییٚمہِ وِزِ تُہۍ اللہ تعالیٰ سۭتۍ سجدٕ کٔرِو سجدٕ منٛزٕے ہیٚکِو تُہۍ کیٛاہ گٔژھِتھ اللہ تعالیٰ نزدیٖک رسول پاک صلی اللہ علیہ وسلم کیٛاہ فرماوان أکِس حدیٖثَس منٛز اِنسان ہسا چھُ آسان پَنٕنِس رۄبَس نزدیٖک کَمہِ ساتہٕ ییٚمہِ ساتہٕ سُہ سجدَس منٛز چھُ آسان ٹھیٖک چھا تَمی فرمو رسول پاک صلی اللہ علیہ وسلم زِ ییٚمہِ ساتہٕ ہسا تُہۍ سجدَس منٛز ٲسِو تُہۍ ٲسۍزیو دُعا کران تِم ہسا چھِ دُعا گژھان قبوٗل ٹھیٖک چھا تَمہِ پَتہٕ یُس یہِ سورہ تین چھُنہ وَ تین وَ زیتوٗن یہِ چھُ جَنرَل
یہ چھ جنرل مگر یس سورہ علق چھ یہ خصوصی طور یہ بخصوص ٹھیک چھا یت مز سورہ تینس مز جنرل آمت ٹھیک چھا اس ہسا بنو انسان پتہ اس ہسا یہ ایمان انہ پتہ اس ہسا عمل کر تمس ہسا مل بوڑ بار انعام تمس ہسا مل بوڑ بار اجر تم پتہ یہ احکم الحاکمین ہسا اس یہ سورہ علق یت مز کمس متعلق آمت کت کر رسول پاک صلی اللہ علیہ وسلم متعلق آمت کت کر یعنی یہ خصوص یعنی خصوصی طور ٹھیک چھا سورہ تینس مز اللہ تعالیٰ فرماوان زِ یہ انسان ہسا بنو اس بڑس سانچس پہ بہترین سانچس پہ یت مز اللہ تعالیٰ فرمان یت سورہ علقس مز اس کت پہ بنو انسان خلق الانسان من علق یہ ہسا اخ لوتھڑ آسان یہ ہسا اخ خون خون آسان ٹھیک چھا ات چھ ونان انگلش پہ کلینجنگ سبسٹنس ٹھیک چھا بیٚیہِ ووٚن اللہ تعالیٰ ہن زِ اسفل صافلین کِتھ پٲٹھۍ گژھِ یعنی سورہ تینس منٛز فرمو زِ اسفل صافلین ہسا چھُ انسان گژھان پتہٕ یتھ منٛز فرمو یہِ سورہ علقس منٛز فرمو اللہ تعالیٰ ہن زِ یہِ انسان کِتھ پٲٹھۍ چھُ اسفل صافلین بنان یہِ کِتھ پٲٹھۍ چھُ انسان کِتھ پٲٹھۍ چھُ لو گژھان یہِ کِتھ پٲٹھۍ چھُ بۄن وَسان یہِ کِتھ پٲٹھۍ چھُ خاکس سۭتۍ رَلان أمِس بَنایو یہِ بَنایو أسۍ بہتریٖن مگر یہِ چھُ پنٕنہِ پانہٕ پنٕنہِ عقلہِ ہِنٛدِ ذٔریعہِ کیاہ چھُ کَران یہِ بۄن یہِ عقل ٲس أمِس استعمال کَرٕنۍ کانٛہہ کَتھ خٲطرٕ دیٖنَس خٲطرٕ پَنُن رۄب زاننہٕ خٲطرٕ مگر أمۍ کَتھ خٲطرٕ کٔر یہِ استعمال لُکَن آزار واتناونہٕ خٲطرٕ تِمَن لُکَن تہِ آزار واتناونہٕ خٲطرٕ مُسلمانَن آزار واتناونہٕ خٲطرٕ بیٚیہِ یُس تہِ عبادت اوس کَران اللہ تعالیٰ سٕنٛز تٔمِس سُہ آزار واتناونہٕ خٲطرٕ ٹھیٖک چھا تَمہِ پَتہٕ چھُ اللہ تعالیٰ سٹارٹ کَران یہِ سورہ کِتھ پٲٹھۍ اِقرا بِسمِ رَبِّکَ الَّذِی خَلَق پٔرِو سا پنٛنِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ ییٚمہِ ہسا بَنٲیِتھ بِسمِ رَبِّکَ الَّذِی خَلَق پنٛنِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ ییٚمہِ ہسا الَّذِی خَلَق ییٚمہِ ہسا بَنٲیِتھ ٹھیٖک چھا بہٕ کَرٕ آز ییٚتی اینٛڈ یا اَمہِ غرضہٕ سۭتۍ زِ اَمہِ وۄمید سۭتۍ زِ تۄہہِ آسیو أزیُک درس آمُت سَمٕجھ اِنشاء اللہ اگر تۄہہِ آسیو کانٛہہ سوال یَتھ درسَس مُتعلِق تُہۍ ہیٚکِو ؤنِتھ پِرٛژھِتھ اِنشاء اللہ اگر کٲنٛسہِ کینٛہہ کٕلیرِفِکیشَن آسہِ تُہۍ ہیٚکِو پِرٛژھِتھ اگر مےٚ پاے آسہِ بہٕ وَنہٕ تۄہہِ اگر نہٕ مےٚ پاے آسہِ آی وِل گیٹ بیک ٹُو یوٗ اِنشاء اللہ بہٕ وَنہٕ تۄہہِ ییٚتی اگر مےٚ پاے چھا نہ چھا بہٕ وَنہٕ تۄہہِ ییٚتی اگر کٲنٛسہِ کینٛہہ کویری آسہِ کانٛہہ سوال آسہِ کانٛہہ کٕلیرِفِکیشَن آسہِ تُہۍ ہیٚکِو ؤنِتھ اِنشاء اللہ بہٕ گوس یَتھ سورَس منٛز زیادَے ڈیٖپ کیٛازِکہِ یہِ ووٚن مےٚ گۄڈنٮ۪تھٕے یہِ چھِ گۄڈنِچ وحی اِسلیے اَسہِ گژھِ آسُن اَمیُک پَسہِ منظر ضٔروٗری پَے زِ یہِ سورہ کیٛاہ چھُ وَنان اَسہِ بیٚیہِ یہِ سورہ کیٛازِ گوٚو نٲزِل قۄرانِ حکیٖم کیٛازِ آو ایٹ دَ فٔسٹ پٕلیس کیٛازِ آو قۄران شریٖف نٲزِل کَرنہٕ تہٕ یہِ مےٚ کٔر کوٗشِش تۄہہِ تِم چیٖز واتناوُن یہِ تِم گُزارِشات تۄہہِ برونٛٹھ کَنۍ تھاوُن مےٚ چھُ وۄمید تۄہہِ آسیو سَمٕجھ آمُت اِنشاء اللہ السلام علیکُم سَر وعلیکُم السلام تو وہ میری آج پہلی کلاس ہے تو آپ پلیز مجھے وہ بتا سکتے ہیں کہ رسول اور نبی میں کیا فرق ہوتا ہے وٕچھو اللہ تعالیٰ ہن کٔرۍ دۄیو قٕسمو اَمبیا تہٕ رسوٗل یعنی نبی چھِ وَنان تٔمِس یعنی یُس پیغمبر چھُ آسان بیٚیہِ رسوٗل یِم چھِ زٕ چیٖز آسان زٕ چیٖز یِم چھِ زٕ ڈیزِگنیشَن ٹھیٖک چھا بہٕ وَنہٕ تۄہہِ یِتھَے پٲٹھی زٕ ڈیزِگنیشَن چھِ یہِ اَکھ چھُ پیغمبر بیٚیہِ چھُ رسوٗل ٹھیٖک چھا نبی تہٕ بیٚیہِ رسوٗل زٕ نبی گوٚو سُہ یُس ییٚمِس اللہ تعالیٰ سوزِ ٹھیٖک چھا رسوٗل گوٚو سُہ ییٚمِس رسالت واتہِ ییٚمِس کانٛہہ شریعت واتہِ ٹھیٖک چھا بٔڑ بارٕ ایٚگزامپٕل چھِ اتھ منٛز یہِ زِ حضرت موسیٰ علیہ الصلوٰۃ والسلام بیٚیہِ تِہنٛدۍ بٲے بارٕنۍ مطلب تِہنٛدۍ برٛدر حضرت ہارون علیہ الصلوٰۃ والسلام حضرت ہارون علیہ الصلوٰۃ والسلام ٲسۍ نبی ییٚلہِ زن حضرت موسیٰ علیہ الصلوٰۃ والسلام ٲسۍ دۄنوَے نبی تہِ تہٕ بیٚیہِ رسوٗل تہِ ٹھیٖک چھا تِمن پٮ۪ٹھ وٲژ
تورات ٹھیک کیا ہوس تمن پہ تورات کمن پہ حضرت موسیٰ علیہ الصلوۃ والسلام پہ یہ زن حضرت ہارون علیہ الصلوۃ والسلام تس نبی مگر تم اس نہ رسول کی رسول گو سو میسنجر یعنی اس کی پیغام وات نبی نبی ہے کہ رسول تس مگر مطلب رسول ہے کہ رسول چھ بائی ڈیفالٹ نبی آسان مگر اس نبی چھ یوتھ تان اللہ تعالیٰ امس یہ نواز ام شریعت ست ام وحی ست ام نازل شدہ کلام ست تم پت بن یہ رسول ٹھیک تو بڑ بار ایگزامپل یہ حضرت موسیٰ علیہ الصلوۃ والسلام بی حضرت ہارون علیہ الصلوۃ والسلام حضرت ہارون علیہ الصلوۃ والسلام آئی نہ کہین تہ وحی یعنی تمن تس کانٹیکٹ اللہ تعالیٰ بہتر زانان تمن کت پہ کانٹیکٹ مگر یم مفسرین چھ تم چھ ونان زِ حضرت موسیٰ علیہ الصلوۃ والسلام ہسا اس یم نبی تہ تہ بی رسول تہ چھا ہاں جزاک اللہ خیر اس نبی آسان اس رسول آسان تمس کتاب دن تمس وحی نازل کرنا اس نبی آسان تمس فار ایگزامپل کھان اگر بیا کھان نبی آمت پتھ کال تمس تم سن شریعت دن تم سن کتاب یعنی کتابی شریعت دن مطلب اگر کھان نبی آ تمس ون زِ ث کر سا پتمس نبی سنز فالو ث کر پتمس نبی سنز یم تہ تم سنز گزارشات آس یم تہ تم سنز یم شریعت اس ث کر سا تتھ فالو اس رسول چھ آسان تمس چھ سپیسفکلی یوان زِ ژے ہسا دِژی اس وحی ژے ہسا دِژی اس نو وحی ژے ہسا دِژی اس نو شریعت مےٚ چھُ وۄنۍ مےٚ آسہِ صحیح جواب دیُتمُت بے شک کٲنٛسہِ کانٛہہ سوال اگر کٲنٛسہِ کینٛہہ سوال چھُ تِم ہیٚکن ؤنِتھ انشاء اللہ مےٚ چھُ وۄنۍ تۄہہِ آسیو یہِ سَمٕجھ وۄنۍ چھُس بار بار وَنان زِ مےٚ چھُ عادت ڈیٖپ گژھنُک مےٚ چھُ خبر کیٛاہ یہِ مطلب خبر یہِ پرٛابلِم چھا یہِ کیٛاہ چھےٚ مگر مےٚ چھُ عادت اگر تہِ بہٕ اگر بہٕ کانٛہہ تہِ چیٖز چھُس پَران بہٕ چھُس ڈیٖپ گژھان اس لیے تاکہِ مےٚ گژھِ پانَس تَرُن سَمٕجھ بیٚیہِ یِم بوزَن وٲلۍ آسَن یِم مےٚ آڈیَنٕس آسَن تِمَن گژھِ سَمٕجھ تَرُن یہِ چھُ مےٚ ہر کُنہِ چیٖزَس سۭتۍ آسان مطلب قۄرانَس سۭتۍ چھُ سُہ یہِ زیادٕ آسان کہِ اگر تُہۍ کُنہِ وِزِ آسیو بورِنٛگ فیٖل گژھان تُہۍ ٲسۍ زیو مےٚ تَمہِ ساتہٕ وَنان زِ نَسا یہِ نہ چھُ اَسہِ باسان زِ تُہۍ چھُو ڈِبیٹ گژھان یا یہِ نہ چھُ اَسہِ باسان أسۍ گٔے بور زیادٕ تُہۍ یِیِو سا مین ٹاپِکَس پٮ۪ٹھ تَمہِ ساتہٕ آسہٕ بہٕ شِفٹ کَران اِنشاء اللہ رسول صلی اللہ علیہ وسلم کو پہلے سچے خواب آتے تھے وہی آنے سے پہلے ہاں سُہ ووٚن مےٚ یہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ چھِ روایت کران زِ رسول پاک صلی اللہ علیہ وسلم ہسا فرمو نبوت برونٛٹھ ہسا آیہِ تِمن خواب یِم چھِ خواب دۄیو قٕسمو آسان اکھ خواب چھُ آسان مطلب بہٕ وَنہٕ سارنٕے ہِنٛدۍ قٕسٕم بہٕ وَنہٕ زٕ قٕسٕم یِم رسول پاک صلی اللہ علیہ وسلم سۭتۍ ٲسۍ سَپدان اَکھ اَکہِ خوابُک قٕسٕم اوس یہِ زِ تِمَن ٲسۍ رٕتۍ خواب یِوان تِمَن ٲسۍ واریاہ رٕتۍ خواب یِوان تِمَن ٲسۍ صحیح خواب یِوان تِمَن ٲسۍ بہتریٖن خواب یِوان دوٚیِم قٕسٕم اوس یہِ زِ تِمَن ٲسۍ یِوان پٔزۍ خواب ٹھیٖک چھا دیر وَر ٹرٛوٗ ڈرٛیٖمٕز یعنی پٔزۍ خواب کیٛاہ ٲسۍ آسان تِم ٲسۍ سیوٚد گژھان یہِ تہِ تِم کالہٕ وٕچھان پَگاہ اوس گژھان تی گوٚو یہِ چھےٚ رسول پاک صلی اللہ علیہ وسلم ہِنٛدِ حیاتِ طیبہَس منٛز سَپدیو یہِ تِمن آیہِ رٕتۍ خواب تِمن آیہِ پٔزۍ خواب یہِ تہِ تِم وٕچھان ٲسۍ تہِ اوس سَپدان بیٚیہِ تِم ٲسۍ رسول پاک صلی اللہ علیہ وسلم ٲسۍ فرماوان زِ یِم خواب ہسا ٲسۍ تِتھ پٲٹھۍ آسان یِتھ پٲٹھۍ بہٕ سیوٚد نوٚن اکھ دۄہ چھُ آسان
مطلب دۄہس کیاہ چھِ أسۍ وٕچھان؟ أسۍ چھِ وٕچھان دۄہس گاڑِ پکان، أسۍ چھِ وٕچھان دۄہس پنٕنۍ کٲم کران، أسۍ چھِ وٕچھان دۄہس أسۍ گژھان بازر، أسۍ گژھان مسجِد، أسۍ گژھان بیٚیہِ کُنہِ جایہِ. یِتھے پٲٹھۍ اوس رسول پاک صلی اللہ علیہ وسلم سۭتۍ سپدان، یہِ تہِ تِم کالہٕ وٕچھان خوابس منٛز تہِ اوس پوٚز سپدان. ٹھیٖک چھا؟ یہِ چھِ بیٚیہِ أکِس نبی سٕنٛز اکھ بٔڑ بارٕ سایِن. ٹھیٖک چھا؟ ییٚمہِ ساتہٕ تہِ کینٛہہ علامت چھِ آسان، یہِ چھِ اکھ بوٚڑ بارٕ سایِن. مےٚ چھُ وۄمید تۄہہِ لَگیو مَزٕ یہِ سورٕ، یَتھ ییٚلہِ ییٚمہِ ساتہٕ أسۍ ڈیٖپ گژھو یَتھ منٛز، ییٚمہِ ساتہٕ أسۍ سَمجھنٕچ کوٗشِش کَرو یہِ سورٕ، تۄہہِ لَگہِ مَزٕ اِنشاء اللہ، کیٛازِکہِ یَتھ سورَس منٛز چھِ واریاہ لیسَنٕز سانہِ خٲطرٕ بیٚیہِ یِنہٕ والٮ۪ن جَنریشنٕز خٲطرٕ. بیٚیہِ پانہٕ تہِ گژھِ مُطالعہ کَرُن، تاکہِ مطلب بہٕ چھُس پانہٕ اَکھ سٹوٗڈَنٛٹ قۄرانُک، بیٚیہِ مےٚ ہیٚکہِ غلطی گٔژھِتھ، کیٛازِکہِ اگر مےٚ صحیح آسہِ کینٛہہ ووٚنمُت سُہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان، اگر مےٚ کینٛہہ اورٕ یورٕ آسہِ ووٚنمُت سُہ چھِ میٛٲنۍ کمزوٗری آسان بیٚیہِ شیطان سٕنٛدِ طرفہٕ. ٹھیٖک چھا؟ تہٕ مےٚ چھُ باسان کٲنٛسی چھُنہٕ سوال کینٛہہ، تہٕ أسۍ کَرو اینٛڈ. اللہ تعالیٰ دیٖن اَسہِ قۄران شریٖف سَمجھنُک توفیٖق، اللہ تعالیٰ دیٖن اَسہِ توفیٖق یہِ قۄران شریٖف باقٕیَن تام واتناونُک، اللہ تعالیٰ دیٖن اَسہِ توفیٖق رٕژ عمل کَرنُک، بیٚیہِ کَنسِسٹَنسی یِمَن رٕژَن عملَن منٛز تھاونٕچ، بیٚیہِ یژھِن اَسہِ اللہ تعالیٰ قۄران شریٖف سَمجھُن، بیٚیہِ یہِ دِلَس منٛز واتناوُن. أسۍ کَرو دُعا. ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب النار. اللهم ارنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه. اللهم ارحم أمة محمد صلى الله عليه وسلم وكرم أمة محمد صلى الله عليه وسلم. بالکل سجدٕ چھُ کَرُن. اگر تۄہہِ پاسِبٕل گژھیو، اگر گۄڈنٮ۪تھٕے آسیو تۄہہِ پاسِبٕل گوٚمُت تۄہہِ آسیو کوٚرمُت، اگر نہٕ پاسِبٕل گوٚو وٕنکیٚنَس یہِ میٖٹِنٛگ اینٛڈ گٔژھِتھ کٔرزیو تُہۍ سجدٕ اِنشاء اللہ. تہٕ أسۍ پَرو سورہ عصر سٲری. بِسمِ اللہِ الرحمٰن الرحیٖم. والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. جزاكم الله خيرا كثيرا. سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب اليك. السلام عليكم ورحمة الله وبركاته.